والصلاة على أهلها والسلام عليكم ورحمة الله وبركاته قال الله عز وجل فاستعيذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم وإذ قال ربك للملائكة إني خالق بشرا من صلصال من حمأ مسنون فإذا سويته ونفخت فيه من روحي فقعوا له ساجدين صدق الله العلي العظيم. تمام تعریف حمد و ثنا مدحت و ستائش سرفرازی تو سروری چھ برائے ذات پاک حضرت اللہ جل شانہ بے سنبادہ لاتعداد معمبر تو مقدس عطر بیز تو گہربار درہائے درود و سلام برذات اقدس حضرت ختمی مرتبت پادشاہ کشور رسالت سلطان اورنگ عنایت حبیب کبریا خواجہ دوسرا احمد مجتبی جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. عزیز بزرگو وقت چھو واریہ کم مہمانن چھو دور واتن مے چھو تہندی خستگی ہن تے احساس لہذا بہ کرن کن زیوٹ تقریر کیں حتمن کرن بہ کن زیوٹ تقریر کیں البتہ مے چھ زٕ ترٛےٚ گزارشات مے پر سورۃ الحجر چی آیت بینا تۄہہِ برونٛہہ کَنہِ بہٕ کر امہِ کے متبرک وسیل کے حوالہٕ تۄہہِ تامتھ تِم پنٕنۍ کینٛہہ معروضات واتناونٕچ کوٗشِش. گۄڈنِچی یِتھ سادٕ ترجم آیت بینہُک اللہ تعالیٰ چھُ فرماوان وَإِذْ قَالَ رَبُّكَ لِلْمَلٰٰیِکَةِ ییٚلہِ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم تُہُنٛد رۄبن ووٚن حضرات ملٲیکن اِنی خالِقُم بشرن بہٕ خۄدا بناوان اکھ بشر. بشر گوٚو ییٚتھَن چھِ عربیٖک مٲہِر بِہِتھ لہٰذا یِمن برونٛٹھ کَنۍ کَتھ کَرٕنۍ چھِ جسارت. یۄس زَن بُشرا ظٲہری یَتھ پرداخ بہٕ بناوان اکھ بشرا سلسال یِمن ہمے مصنوٗن وزوٕنہِ میٚژِ ہُنٛد اکھ بشر بناوان سوے تہوٗ پتہٕ ییٚلہِ أمِس بشرس تصویا کر مسٲوی بناوان اِن ڈیوٗ پرٛپورشن بناوان یورٕکۍ کر تہٕ یورٕکۍ کر گنٛڈس برابر یتھ علمدارِ مُلۍ تہِ کشمیٖر ونان آدم وۄپدووُن سباو میٚژے میٚژِ ہِنٛدی کر چھُس گٔنڈِتھ کیٛاہ سارے نعمژٕ وۄپدایَن میٚژے رنان میٚژِوٮ۪ن بانن کیٛاہ زوٗ ژَلہِ نیٖرِتھ مۄر مۄژِ میٚژے میٚژے میٚژ گژھِ میٖلِتھ کیٛاہ ییٚلہِ أمۍ میٚژِ ہِنٛدۍ کار گنٛڈس وَ نفخ تہٕ فی ہِمہِ روٗحی دٮ۪ن آی وِل بریٖد اِن ٹُو ہِم آف ماے اون ڈِواین سٕپاک پتہٕ ترٛاوَس پنٕنہِ روٗح منٛز زیورٕنۍ قطرٕ. لفظ چھُ فِگریٹِو علامتی اِظہار یہِ نیٖزیو نہٕ ظٲہری معنی یَس پٮ۪ٹھ کٔرۍزیو نہٕ محموٗل کینٛہہ تیٚلہِ چھِ بے ادبی. پتہٕ ترٛاوَس پنٕنۍ زیورٕنۍ قطرٕ روٗحٕچ اتھ میٚژِ بانس منٛز. ییٚلہِ میٚژِ بانس منٛز آدمس زیورٕنۍ قطرٕ ترٛاو مِن روٗحی پنٕنہِ روٗحٕچ ژےٚ منٛز مےٚ منٛز آدمس منٛز أسۍ چھِنا مٲلۍ سٕنٛدۍ وٲرِث اَسہِ سارنٕے منٛز چھُ مِن روٗحی خۄدایہِ سٕنٛدِ روٗحُک پھۄکھ تہنٛدِ شانس لایق پھکو لہو ساجدیٖن میٚژِ منٛزس چھُنہٕ سجدٕ بُشراہس بشرس چھُنہٕ سجدٕ یان پھۄکھ دِتھ ترٛاوس پنٕنۍ یوٚتٕنۍ پھکو لہو ساجدیٖن ملکو دُوس پیزیو سجدس منٛز أمِس آدمس برونٛٹھ کَنۍ. گویا تتھ خۄدٲیی زِتنہِ تتھ روٗحچہِ زِتنہِ چھُ سجدٕ. سجدٕ چھُ حرام یتھ اُمتس منٛز قطن پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ پیغمبرن خٲطرٕ تہِ. پنُن توحیٖد کٔرِو دوست. اللہ تعالیٰ چھُ امہِ ساتہٕ فرماوان أمِس کٔرزیو تعظیٖم کٔرزِہوس تقریٖم کٔرزِہوس. وَنُن کیٛاہ چھُم؟ وَنُن چھُم یُس اِنسانس خۄدایَن تعظیٖم دیُت تقریٖم دیُت یہِ چھُنہٕ ییٚمہِ عالمُک کینٛہہ. اِنسان سٕنٛدِس بجرس اِنسان سٕنٛدِس عظمتس اتھ چھِ اکھ میٹا ہِسٹورِکل ایسنس اتھ چھِ اکھ ما فوقُک تٲریٖخی جہت. یعنی اِنسانن لوٚب نہٕ ییٚتہِ عظمت کینٛہہ ییٚلہِ وۄنۍ دُنیاہس منٛز بٔستی لاگنے ٲس اِنسانس خۄدایَن ٲس
ملکوتس من انسانس عظمت عطا کرمس تو دین اسلام آو امہ غرض خاطر تاکہ یہ زمین مٹ روز امس انسان سنس عظمت برقرار انسان سنس عظمت روز یت ملکوتس من اعتراف کرنا آو یت یہ روز سا عظمت برقرار کت کچھ روز برقرار قرآن بیس جائے دپن ولقد کرمنا بنی آدم اس لوگ آدم سندن اولادن کرامت تاج سی ہسا مے ہسا یمن ہسا کیا لوگ نا کرامت تاج لوگم آدم سندس اولادس ون کرامت کس من شینس کرامت چس اکس چیزس من پن کھوت وس پایس نمزن کی کنن نمزن تترن نمزن برمجن نمزن بوانن نمزن مزارن نمزن میں دیو برملا کت کر ہو سوال یو کس نمزن کس ور کی اگر ت خدا یس ور آفتابس نمو مسخر لکم ما فی السماوات والارض یہ آفتاب بھی تمہارے لیے مسخر ہے آفتاب چونچہ موٹر شوپین کیا آفتاب چی چیک نوکر چیک نمس وندنا کرت کے چیک نمس سوری نمسکار کرت کے کیا چھوک آفتاب چی چا زون چھے چا کائنات چ گردش چھے چا چان خاطر خدا ان بنوم سے لہذا میون پہلو چ امیر بو نم اکس یمس دپن چ ذات پاکی توی دب کائنات کے رہنما محمد رسول اللہ دپن میت شن سجدہ کی رحمت للعالمین کیا دپن میت شن سجدہ کی بہت کس چھس نمان خدا عز و جل چھس بہ نمان یل ییز عظمت چھ انسانس کیا یہ انسان بس آخری کت یہ انسانی عظمت یہ انسانی کرامت یہ پھپلا یہ بروہ پکنا سی کرامت مگر کت کٹ اگر انسانی عظمت کس بنیادس پہ کرامت کس بنیادس پہ وار صوبس تو شمس صوبس اختلافو باوجود اتحاد گس بنیادی انسانی کرامت کن چیزن پہ رسول خدائن تہ تر کت فکر میں کیا ون رسول خدائن تمو دیت انسانس عظمت انسانس وقار دوبک ان جانور سندس رویس تہ گھس چپات لائن چجائے کی انسانس ات بتس شرف خدائن دتمت ان شرف نمائند چھ انسانی کرامت کی بتھ کی شرف نمائند چھ سو یس اس ونان چھ کرم اللہ وجہ خدا دین کرامت علی مرتضیٰ سندس رویس تو یہ کرامت رسراؤن خاطر کیا رسراؤن خاطر اگر وقتی طور وٹ کھیزو اگر وقتی طور یہودن سی نصاراہن سی اکس اصولس پہ اصولس پہ انسانی اقدار رسراؤن خاطر اگر یمن سی پی کن اصولس تحت اتحاد کرن بچس مسلمان ہز کت کر کی آج چھ فلسطین مسلہ تو یہ لفظ یہود باش تو گوب مگر بہ کر ذات نبوت کت یم سات نبی مدین سٹیٹ بنو ریاست مدینہ بنو تتس عیسائی تہ بسان تتس یہود تہ بسان رسول خدائن فرمو تمن دپنک ولیو میسا کی مدینہ کانسٹیوشن آف مدینہ لیکھو یہودیو عیسائیو اگر سانس ریاست مدینہ اس کا حملہ کرے رئیس ملس کرو دفاع کمن ونک یہ ونیو یمن مکتب بازن یہ ونیو یمن مسلک بازن رلس ملس کرو پنہ شہرک بیس کی شک یم کامن انسانی کرامتن تو اقدار بکار لگن تمن پہ کرو یقوت باقی لکم دینکو ولیت دین تہ تہد مذہب اس سون مذہب بو پکیو برو
قرآنِ مجید چھُ دَپان قُلْ یا اہل الکتاب مےٚ چھُ یہِ وَنُن اِتحاد کیٛازِ اِتحاد قُلْ یا اہل الکتاب یا رسول اللہ یِمن اہل کِتابن ؤنِو کٕمن نصارہن یہودن اہل کِتاب یِم چھِ یِمن ؤلِو تالو دٔپِکھ ؤلِو أکسٕے جایہِ سَمو ژٕ چھُکھا دَپان آز شیعہ تہٕ سُنی ہیٚکہِ نہ یکجا سٔمِتھ دیوبٔنۍ بریلوی ہیٚکہِ نہ یکجا سٔمِتھ یہِ کُس چھُ وَنان یِمن دُکان چانہِ تہٕ ییٚمہِ سٕنٛدِ یکجا بیٚہنہٕ سۭتۍ بنٛد گژھِ بہٕ چھُس اکھ کَتھ وَنان یوٚتامَتھ مذہب تُہنٛدِ برٛیڈ اینٛڈ بٹرُک مسلہٕ روزِ مذہب یوٚتامَتھ چانہِ یٔڑ ہٕنٛدِ کاربارُک مسلہٕ روزِ اِتفاق گژھِ نہٕ زٕہٕنۍ مگر یانہِ مِشن بَنہِ مولوی گژھن پنٕنہِ گرِ آباد آسٕنۍ تِم گژھنو نہٕ تۄہہِ دٔچھنَس آسٕنۍ کیٚنٛہہ ییٚلہِ مولوی پنٕنہِ چنٛدٕ یورٕ لاگہِ دیُن سُہ چھُ تیٚلہِ بے نیاز سُہ کَرِ نہٕ اوقاف کہِ خوشی خٲطرٕ مسلہٕ کی کَتھ کیٚنٛہہ سُہ کَرِ نہٕ ژےٚ خۄش کرنہٕ خٲطرٕ میروایِز صٲبَس خۄش کرنہٕ خٲطرٕ آر صٲبَس خۄش کرنہٕ خٲطرٕ کانٛہہ مخصوٗص کَتھ کیٚنٛہہ سُہ دَپہِ کیٛاہ تا ہو وہی بات کیٛازِ سُہ چھُ خۄدایَن پانہٕ پنٕنہِ گرِ آباد کوٚرمُت تٔمِس چھَنہٕ چانٮ۪ن رۄپیَن دَہَن ہٕنٛز ضروٗرت لہذا برایہِ مہربٲنی فِتنُک چھُ اکھ سجباب یِم دارالعلوٗمَس منٛز یِم بَچہٕ سٲنۍ چھِنا پَران یِم متہٕ ٲسۍ تُہُک رٔشیٖد بُک ہیٚتھ بیٚچھنہِ کَران مایوٗسیامَس منٛز یِمن چھُنہٕ عزت نفس روزان کیٚنٛہہ یِم چھِ پَتہٕ معموٗلی فِتنَن ہوا دِنہٕ خٲطرٕ کیٛازِ رۄپیَن دَہَن ہُنٛد چھُکھ مسلہٕ یِم چھِ کیٚنٛہہ تہِ وَنان یِم چھِ بیٚیہِ بیٛاکھ کَتھ یہِ دَپہٕ بہٕ وارٕ صٲبَس تھی بہٕ اوسُس أمِس وٕنۍ دَپان بہٕ اوسُس لۄکُٹ ییٚلہِ مےٚ أمۍ سٕنٛز اَکھ کِتاب چھِ پٔرمٕژ یہِ دَپہٕ بہٕ أمِس برونٛٹھ کَنۍ ییٚتہِ چھِ لُکھ باسان عٲلِم چھِ تِمن تِم باسان یِم قٕصہٕ خان آسن ییٚتہِ چھِ داستان گووَن دَپان عٲلِم کٕمَن ییٚمِس لہر تَگہِ کھالٕنۍ تٔمِس وَنن عٲلِم ییٚمۍ چھُ أچھَن ہُنٛد تیٖل زورمُت علمِ دیٖنَس خدمت کٔرۍ کٔرۍ تۄہہِ مہ زانی نہٕ أمِس کانٛہہ یہِ لَما شاہ اللہ واریاہ زَن مگر کُس زانہِ ہُن یُس وٲہۍ تہٕ وٲہۍ کَرِ ژورَن گَنٹَن مایکہِ پٮ۪ٹھ ییٚمِس رٔدیٖف کٲپی برابر کَٹ تَتہِ کَرُن سُہ چھُ تُہُنٛد عٲلِم اہل علمَن نِش چھَنہٕ تۄہہِ قدرٕے لہذا یِمن مِمبرَن پٮ۪ٹھ میٖروایِز صٲبَن ؤنۍ مولانا عمر فاروق صٲبَن اللہ تعالیٰ تھٲیِن تِہُنٛد سایہِ تادیر قٲیِم تِمو ووٚن جامع مسجِد کہِ مِمبر پٮ۪ٹھ اَوَے مےٚ کھٔژ سۄ کَتھ پَسنٛد دوٚپُن أزکہِ پَتھ یُس یَتھ مِمبرَس پٮ۪ٹھ کھٔسِتھ اُمَتَس ڈِوایڈ کَرنٕچ کوٗشِش کَرِ گِریبان پَکڑ کَر اُس کو مِمبر سے نیٖچے بِٹھاو اَسہِ چھِنہٕ وۄنۍ یِم داستان گوٚو لولو کَرَن وٲلۍ زیادٕ بَکار کیٚنٛہہ اَسہِ چھِ تِم بَکار ہوٗ وِل ٹاک سٮ۪نٕس ایم اے کٔرِتھ ایم فِل پی ایچ ڈی کٔرِتھ مولوی فٲضِل کٔرِتھ چھِ آسان صفہٕ بِہِتھ کَتھ صفن منٛز بِہِتھ کٕم سامیٖن دٔہمہِ پھیل مولوی چھُ پیرنٹن برداشت کَرُن بیٚیہِ اگر بہٕ دَپَس ژےٚ ناو چھُے مُضاف مُضاف اِلہ تہِ سیوٚد دَپن رٔٹِو ہُم کیٛاہ یِہوے گوٚو بَدیتہِ کٔتۍ اَسہِ چھُ اَمہِ مُلایت تہِ ٹیررِزمَس منٛز نٮ۪بر نیرُن یہِ چھُ مُلایتٕچ دہشت گردی یِمو مِمبر پَنٕنٮ۪ن مخصوٗص مکتبی کھولن گیری تھوٚمُت چھُ بہٕ چھُس اَوَے بدنام بہٕ چھُس اَوَے بدنام بقولہِ غنی کشمیٖری دَپان آشف تسرے آشف تہٕ کُنَد أنجہِ منیرا در مجلِسے کھۄتہٕ جاے مدے ہم چھُ منیرا اَتھ آشف تہٕ سر چھُ سُنن سٲرسٕے محفِلہِ آشف تہٕ کٔرِتھ لِہذا مےٚ ہی آشف تہٕ دیوان ٲسۍزیوکھ نہٕ پنٕنٮ۪ن مجلِسن منٛز بُلاوان کیٚنٛہہ بُلٲیِو تُہۍ تہٕ تِمے تہٕ کانٛہہ پرواے چھُنہٕ مگر یہِ روٗزِو لیٹٕس ٹاک سٮ۪نٕس تۄہہِ دِتُو صُبحہٕ پٮ۪ٹھٕ پانٛژھ گنٛٹہٕ شےٚ گنٛٹہٕ ییٚتھس یِم مولوی صٲب چھُ تُہنٛدٮ۪ن شٮ۪ن گنٛٹن خۄدایَس نِش جواب دِ وۄنۍ نہٕ
چانی ہو شیٚے گنٹہٕ نہٕ کینٛہہ. اگر یِم سٲنۍ شیٚے گنٹہٕ رلاوو یِم کۭتیاہ چھِ؟ مےٚ کۭتِہن ہٕنٛدٮ۪ن ہتہٕ بدٮ۪ن گنٹن چھُ جواب دیُن. ووٚنمے کیاہ خاکہِ سِیا؟ ووٚنمے کیاہ کرنومکھ لڑٲے؟ یہِ چھُ ہیوٗمن رِسورس مےٚ برونٛٹھ کَنۍ. متہٕ کٔرتو مولیو سون یہِ ہیوٗمن رِسورس ضایہِ. اُمتٕچ افرٲدی قوت مت کٔرتو ضایہِ. تہٕ اہلِ کِتاب یِن سٲری أکسٕے جایہِ. پتہٕ کیاہ کرو؟ پتہٕ کرو أکِس کتھِ پٮ۪ٹھ کرو کم از کم یکُت سوام بیننا و بینکم. یہِ تتہٕ اسہِ درمیان کُنی چھِ اللہ نابود الا اللہ. ؤلِو کم از کم یہِ مانو خۄدایس ورٲے کرو نہٕ کٲنٛسہِ عبادت. ولا یتخذ بعضنا بعضا اربابا من دون اللہ. بیٚیہِ یِم اسہِ پیچدار چھِ، بیٚیہِ یِم اسہِ کھڑپین چھِ، تِم کھڑپین چھِ مانہوکھ نہٕ خۄدایس ورٲے پنٕنۍ رۄب کینٛہہ. گژھو شخصیت پرستیو منٛز آزاد. بہٕ دپہٕ پانہٕ بہٕ چھُس امہِ جنٛدُک پایوان، مگر بہٕ وَنہٕ گژھو پیٖر پرستیو منٛز آزاد. أکِس خۄداے سٕنٛز کرو پرستِش. یہِ چھُ اہلہِ کِتابن تہٕ اسہِ رلان. قۄرانن دوٚپ ییٖژ رس یِمن سۭتۍ رلان چھو تِمن انسٲنی بجرن پٮ۪ٹھ کٔرِو یِمن سۭتۍ تہِ اتحاد. ترٛٲیتو اہلہِ کِتاب أتھی. ٲخری تہٕ فاینل کتھ اہلہِ کِتاب ترٲیتو، بالکل فاینل کتھ اہلہِ کِتاب ترٲیتو وۄنۍ أتھی. ہے یِم بُت پرست آسن کیاہ؟ وار صٲب تھایہِ مےٚ براہ کرم گوش گُزٲرۍ، یِم چھِ اُستاد، بہٕ ہیٚچھِ. بُت پرست اہلہِ کِتاب نہ بُت پرست. قۄرانہِ مجیٖد چھُ دَپان لا تصب الذین یدعون من دون اللہ. یُس نہٕ تِہنٛدٮ۪ن معبوٗدن تہٕ پۄتلٮ۪ن تہِ لیکھ کٔرِو کیاہ؟ یُس نہٕ لیکھ کٔرِو یسب اللہ ادوم بغیر علم. کیازِ اگر تُہۍ یورٕ لیکھ کٔرہوکھ خبر مبادا زیادتی منٛز عدوانس منٛز تِم مہ کَرن نعوذ باللہ خۄدایس لیکھ. لہذا اگر تُہۍ پنُن عزت پنٕنٮ۪ن افکارن ہُنٛد بچاوُن چھُو، مُخالفت کٔرِو، ڈِفر کٔرِو، مگر لیکھ لیکھ مہٕ کٔرِو. لیکھ لیکھ ہٮ۪کو نہٕ پۄتلٮ۪ن تہِ کٔرِتھ. چھِ جایے کہِ عٲلِم بیٚہہِ مٮ۪مبرس پٮ۪ٹھ. تۄہہِ چھُوا فیس بُک وٕچھان؟ زیادٕ چھُ یہِ وبا ہمساے مُلکس منٛز. عٲلِم چھِ بیٚہوان مٮ۪مبر رسوٗلس پٮ۪ٹھ، پتہٕ چھِ دپان نقلہِ کُفر کُفر نہ باسیو مگر بہٕ کرٕ یہِ تُہنٛدِ ژینوٕنۍ خٲطرٕ. پتہٕ چھِ دپان اُس دلے کو بُلاو. سُنا آپ نے، سُنا آپ نے، کچھ حسین کا خادم نام رکھتے ہیں، کچھ کوئی اور رکھتے ہیں، پھر کہتے ہیں ارے ذرا پادری کو بلاؤ، ارے ذرا یہ کرو. ہتو ییٚمِس یِم خام آسن کیاہ تٔمۍ سُنٛد واز چھُنہٕ بوزنس قٲبِل کینٛہہ. سٲنۍ پرٛٲنۍ ٲسۍ تَوَے، تِم ٲسۍ کران تقوہٕچ کتھ، ماجہِ وَدُن اوس وۄتھان مجلِسن منٛز، تِم ٲسۍ تہارتٕچ کتھ کران. میٲنِس بٕڈبب سٕنٛدِس وقتس منٛز اوس کاٹھٕ بران ٲس اسہِ مسجِد، پوژھٕے ہوٚت اوس آسان لٲگِتھ، یزار اوسُکھ نہٕ آسان لٲگِتھ کینٛہہ. پتہٕ ییٚلہِ اوس نہ مولوی صٲب دعا کران، أشِس تہٕ کھٔنہِ اوس کُنُے گژھان، اللہ تعالیٰ اوس تِمن یزار رُستنٕے تِمن سانٮ۪ن اسلافن ہُنٛد دعا قبوٗل کران. آز ییٖتۍ اجتماع ہوٗن بارو ییٚتہِ پٮ۪ٹھ ہوٚت تامَتھ، تمہِ پتہٕ تہِ زن بوٗج بوٗج لوٚگ باورٕ گژھان. تمیُک معنی کیاہ گوٚو؟ مےٚ چھُنہٕ ژکہِ پانہٕ، بہٕ چھُس نہٕ خۄداے سٕنٛدِ خٲطرٕ ژکہِ کران کینٛہہ، بہٕ چھُس کران تُہۍ گٔیوا مےٚ خۄش کِنہٕ. پتہٕ دِمہٕ بہٕ ژیر تامتھ نظر مُدثر صٲبس نِش، کر اینکویر، مُدثر صٲب شُپین کیو وَنا ٹھیٖک، سمیٖر صٲب چھُ زبردست. اگر مےٚ امہِ نیتہٕ یور آوُس تیٚلہِ چھُ میانہِ یِم کتھٕ ہوٚتہِ تھاوان ہُمن پٲزارن منٛز، یِم لگن نہٕ پٲزار تہِ تیٚلہِ. بس نیکی کر، پُشراو خۄدایس، ژٕ وَن پنٕنۍ کتھ، وٕچھ انقلاب یی. اگر ژٕ لُکن ہٕنٛدۍ خٲطرٕ چھُکھ یہِ کران تیٚلہِ وۄتھن فِتنہٕ. کیازِ آز چھُکھ مےٚ یہِ خۄش کرُن، پگاہ گژھٕ بدل جایہِ چھُم سُہ خۄش کرُن، مےٚ روزِ نہٕ پانس تہِ کانٛہہ ییٚتہِ بارا کینٛہہ. لہذا عزیٖزو، بہٕ چھُس نہٕ دپان اتفاق کرو، اتحاد، اتفاقس تہٕ اتحادس چھِ فرق. شی بنن نہٕ سنی، سنی بنن نہٕ شی کینٛہہ، عٲمدیٖز بنن نہٕ وۄنۍ حنفی، حنفی بنن نہٕ، روٗزِو یہِ چھُو تہِ چھُو،
مگر کم از کم بکو یہ سید صٲب اہن خدا چھونا اکوے ہاں رشوتس پہ گئی متفق علیہ بد نگاہی مز گو چون تو میون نیچو متفق علیہ بکول مدثر صٲب یتھ جائے وسط یتھ جائے وسط چھ پانس کور دنس مز گئی ہومس یمس رشتہ کرنس مز چھو نہ کیہ مگر یہ آن مشید مز اچو یہ چاچہ تو یہ چاچہ ساد یمن چھن پائی پان ون تیوت پھول بھرو دماغس مز ومر یہ بنائے تین مشید الگ ہم سن سیار مشید روز الگ اور آج ہو رہا ہے جائیے دیکھیے سڑکی یپار اخ مشید سڑکی اپار تم سنی شیا کی ہوتی ہنفی یہ تہ ہنفی ترائی تو گوڈن تھی کر تو ہنفی گوڈن پان ون یہ پھک اس کرمتی ون سن ترائی تو اتھی یتن تموے ٹھیک وی روٹمت گوڈ کرتن تم اتفاق کس کٹ گھ تنظیمی منشورو ست گھن اتفاق اتفاق گھ دینی منشور سے اللہ تبارک و تعالیٰ بوزن ون اسم و حکایت بود بے پایام بہ خاموشی ادا کردم تیل لگ وقت دعا التماش دعا سارن پروردگار عالمینا خدا وندا یمو عالمو یوت تھنس تشریف اون بے خاص کر مفتی مدثر قادری صبن کوش بہس دپان سید صبس دپمس یم اتحاد امت جلسہ گھان گھن گام گام مگر مت ضرورت تیزا کی بہت دپو سیود بہس دپان ہو ول بیل دا کیٹ سلام مرحبا مبارک مجھے پتہ امس کیا پیمت پت کن بوزن کرن آگ صبس دعوت دپنس ون گوس نیم رافی کرن شمس صبس دعوت ون دپنس سہ گوک ون گلابی وہابی کرن کندی صبس دعوت دپنس سہ گوک فل وہابی اینڈ ایٹ دا اینڈ آف ڈے ہی ڈزنٹ نو ون کس اک چھس بہ لہذا یمو پریشانیو نبر نیرو ہیکوا افورڈ کر فلسطینس من مین بین پن ددمت برکہ بچاو تمس چھن تک پرسن اسرائیل ٹھیک شافی ٹھیک مالکی تک شی تک سنی ہاں افسوس تروجا اسلامی ملک حجس پہ جمع اڑ قرارداد ہچ نہ تمو فلسطین کن مسلمان متعلق پاس کرس مسلمان ہندس اجتماعی امورات سن تس چھ پانس مسلمان ون کا حق لہذا ترو یم چیز بر للہ خدا سند خاطر یہ مسلک بازی ترو محمدی بنو مصطفی بنو اسلام اسلام تیرا دیس ہے تو مصطفی ہے خدا تیوت بخیل کی سی یس کی گنڈت یس کی گنڈت یل کی خدا کا پیاران خدا پیاران پنچہ وہر نماز گزارن تہ دپان چھس مولوی صبا ٹھیک نماز ام موجود پڑھنا رت پتہ کوتا دینم کیا مقتدیا ٹھیک ام موجود پڑھان مچا پھلن کاخ تو ہمسائے وچھان تیل کر سجد زیوٹھی پہم خدا صاحب پنچہ وری پہ پیاران دپان ہتو نماز گزارا مے دیز حضا اک سجدہ بھائی خدا ٹھیک نمان ثمن تنظیم کن بورن مے یو نمس پہ نماز یہ بدل سہ پان سہ پان ٹیبل تر رشوت رٹت آمت کس چھ پان پن خاندر مز اسراف کرت آمت پہ کس چھ دپان یمس پت امس پت یم نماز وی آر ججمنٹل ہیکو افورڈ کرت عزیزو سن جوان ونکس ڈرگ ایڈکٹ کوڑی ڈبل ژوچن بوٹ پالش مچھت کھان مین کور چین کور سری نگر میں پرسوں ڈپٹی کمشنر نکلے اور انہوں نے فیصلہ کیا ٹاؤن پلان میں سری نگر کے تمام پلوں پر جو ہے ان کو دیواریں کھڑی کی جائے کیا زن تنگ پڑھ روس دیوان چین موج مین موج ڈومیسٹک وائلنس شام مولویس کیا مولویس گھس پکن کیا
چند گھ چلو ہت مسلمان یہ مسلمان تیل کس مسلمان مولویس گھ پن مزہ کھسن امس گھ گنٹچ مجلس کھسن کیا لہذا یہ تم واقعات تنان یہ نم بنیاد کز مزہ گھ لگن کیا حقیقت یا نہ یہ مولوی کم انٹرٹینر زیادہ یم چھ پرفارم کرنے پنس گھنٹس یم چھ مشن پکنانے کی سویاون مے چھس نہ کانس طبقس کن ون بس پن پان گوڑ مجھے بحث کہ مجرم پیش کران اس توگ نہ کی اس توگ نہ کی پروردگار عالمینا ذکر تو ون سانن حالن پٹھ رحم ذکر تو سانن حالن پٹھ رحم امس مدثر صاحب یہ کوشش کر تو قبول بیس آئی سید صاحب آئی وار صاحب آئی مفتی سامون صاحب آئی یہ مفتی ناصر الاسلام صاحب رحمت اللہ میر قشمی صاحب مختلف یہ سا یہ مکتب فکر آغا سید مجتبہ صاحب مدثر صاحب خود خود پان پروردگار یم تک زبان پن کھوج چانہ رضا خاطر پروردگار عالمین در دین و دنیا کرس ترقی عطا ساری کھت بوڑ تہ تھی رود بہ صبح پہ یتن منتظر کن تھوت علماء ہندین یمن کتن پروردگار عالمین کرنو عبدالی آبا گسو سنسے کرنو رب العالمین یت گامس کرن رب آباد مسجد ہندین منتظمن کرن آباد پروردگار اس ہاو امت مسلمہ اتحاد بہا پروردگار علماء حق کرو کامیاب علماء سو کرو پروردگار یہ امت رچن تہند شرح نش وما توفیق اللہ باللہ والسلام علیکم ورحمۃ اللہ وبرکاتہ تعلق کلمی آم کی گمز معافی دیجو وسلام